ییٚمۍ شخصن نعمتن ہُنٛد شُکر گُزٲری کوٚر، اللہ تعالیٰ چھُ تٔمِس ہمیشہِ نعمتن منٛز برکت کران۔ نعمتن منٛز۔ اللہ تعالیٰ چھُ بیان کران سورہ ابراہیم منٛز، "لئن شکرتم لازیدنکم"، اگر تُہۍ شُکر کوٚروٕ، بہٕ کرو نعمتن منٛز اضافہٕ۔ شُکر کیٛاہ چھُ؟ اللہ تعالیٰ سٕنٛد فضل و کرم سۭتۍ أسۍ آیہِ مسجد پاکس منٛز جمعہ پرنہٕ خٲطرٕ۔ یہ کتنی بڑی دولت ہے۔ نرِ زنٛگ چھِ ٹھیٖک، ہوش چھِ، طاقت چھِ یوٗت کہِ مسجد پاکس منٛز آیہِ۔ یہ بڑی نعمت ہے نا۔ واریاہ حالات چھِ تِتھۍ آسان، بہٕ وَنہٕ پنٕنۍ، کینٛژس ٹایمس اوسُس بہٕ گرس منٛزٕے بِہِتھ۔ ییٚلہِ ایکسیڈنٹ گوٚو، بہٕ درٛاس نہٕ گرِ نٮ۪بر، میں جمعہ نہیں پڑھ سکتا۔ کیٛازِ تَمہِ وِزِ ٲس یہِ نعمت اللہ تعالیٰ ہن کینٛژس ٹایمس نِمٕژ۔ زنٛگہِ منٛز اوس نہٕ تیوٗت طاقت، آپریشن ٲس گٔمٕژ۔ تَمہِ وِزِ اوس تمنا کران، بہٕ آسہٕ ہا مسجد۔ پتہٕ اوس تَمہِ وِزِ احساس گژھان کہِ زنٛگ صحیح سلامت آسٕنۍ، یہِ کۭژاہ خۄداے سٕنٛز نعمت چھِ۔ وٕنکٮ۪ن چھِ صحیح سلامت مسجد پاکس منٛز ژاے۔